مبارک تہِ چھِ، الفقر عدم بلا وجود۔ فقیری چھِ اکھ نیستی، اتھ چھُنہٕ وجود آسان کینٛہہ۔ یِتھ کٔنۍ رسول رحمت صٲبن فرمو، الفقر فخری والفقر منی۔ تہٕ بہرحال، یِمن نِش چھُ حٲصِل کرُن تہِ کینٛہہ، بزرگانِ دیٖنن ہٕنٛدۍ مجلسن منٛز بِہُن تہِ چھُ۔ اللہ تعالیٰ چھُ فرماوان، قد جاءکم، یہِ چھُ مجلس میلاد، من اللہ نور۔ بے شک، بلا تحقیق آو تۄہہِ کُن از جانبِ ذاتِ پاکِ حضرتِ اللہ نور۔ کُس آو؟ ژھوٚٹ ژھوٚٹ وَنہٕ بہٕ، کیٛازِ ٹایم چھُ واریاہ کم۔ اللہ تعالیٰ چھُ فرماوان، تۄہہِ کُن آو، شاباش۔ علماء کرام چھِ ییٚتٮ۪ن، تۄہہِ کُن آو، قد جاءکم، جاءکم گوٚو تۄہہِ کُن آو۔ ییٚلہِ أسۍ مخاطب گژھو پروردگار عالمین سٕنٛدِس دربارس کُن، اے رب العالمین، یِوان چھُ سُہ یُس کُنہِ جایہِ آسہِ۔ أسۍ ٲسۍ ییٚتٮ۪ن، محترم ارشاد صٲب آیہِ وۄنۍ، یِم ٲسۍ کتہِ تانۍ، کانٛہہ دپہِ نہٕ ارشاد صٲب زاو۔ کتھ چھا یِوان سمجھ؟ Knowledge begins ends with wonder. کانٛہہ دپہِ نہٕ ارشاد صٲب زاو، دپن ارشاد صٲب آو۔ قد جاءکم، تۄہہِ کُن آو۔ از جانبِ ذاتِ پاکِ حضرتِ، یِوان چھُ سُہ یُس کُنہِ جایہِ آسہِ۔ وٕچھ، کٔمِس پایہِ بٔڑۍ سُنٛد میلاد چھِ أسۍ مناوان، کٔمِس تاجدار سُنٛد میلاد چھِ أسۍ مناوان۔ یہِ منوو نہٕ ژےٚ تہٕ مےٚ، چھِنہٕ مناوان ژٕ تہٕ بہٕ یوت کینٛہہ، یہِ منوو تمامو، یہِ منوو پانہٕ ذاتِ پاکِ حضرتِ۔ میلاد مناوُن چھُ سُنتِ الٰہی، مگر مناوو کِتھ کٔنۍ؟ اَسہِ چھُ علماء کرامو تھوٚمُت پننٮ۪ن پننٮ۪ن کتابن منٛز لیکھِتھ، پننٮ۪ن پننٮ۪ن کتابن منٛز جمع کٔرِتھ۔ جاءکم، تۄہہِ کُن آو۔ اے رب العالمین، یِوان چھُ سُہ یُس کُنہِ جایہِ آسہِ۔ بے شمار احادیث مبارکہ چھِ۔ یِتھ کٔنۍ شیخ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ علیہ، یہِ چھِ سۄ شخصیت ییٚمۍ برصغیر ہندوستان حدیث چھُ اوٚنمُت۔ شیخ عبدالحق محدث دہلوی رحمت اللہ علیہ، یِم انن پننہِ کتاب مدارج النبوتس اندر، اول ما خلق اللہ نوری، یِموٕے یوت اوٚن نہٕ کینٛہہ، بے شمار احادیث مبارکہ چھِ۔ رسول رحمت صٲب فرمو کہِ گۄڈٕنیتھ آو نوٗرِ نبی پٲدٕ کرنہٕ آدمس برونٛٹھ۔ تمام پیغمبرن برونٛٹھ اوس جناب محمد رسول اللہ، مگر اوس کتہِ؟ ییٚلہِ أسۍ قرآنِ پاکُک وُنۍ ٲسۍ أسۍ ڈاکٹر ارشاد صٲب، ارشد ذوالقادری صٲب فرماونہٕ کہِ قرآنِ پاکُک یا امہِ برونٛٹھ تہِ ٲسۍ عادل صٲب وننٕے، یہِ تہِ چھُ اکھ محبت۔ قرآنس چھِ زٕ معنی، اکھ چھُ ظٲہِر، بیٛاکھ چھُ باطن۔ آیت من بعد آیہ، أکِس آیتس چھُ بیٚیِس آیتس منٛز۔ مگر اسہِ چھُنہٕ فکرِ تران، کیازِ أسۍ چھِنہٕ رجوع کُنہِ چیٖزس کُن کران کینٛہہ۔ أسۍ چھِ دپان ظٲہرن اگر أسۍ پیٖر کرو، اگر أسۍ مرشد کرو، ہے ظٲہرن چھُ یہِ بدعت، ظٲہرن چھُ یہِ شرک۔ نہ، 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 صحابہ کبارن اوس برونٛٹھ کنہِ محمد رسول اللہ۔ یُتھُے نہٕ کینٛہہ نبی برک صٲب فرمو یِمن، اگر نہٕ وقتی طور بہٕ میسر آسو، عائشہ صدیقس نِش گٔژھِو۔ اسہِ چھُ امہِ موٗجوٗب اگر کانٛہہ مسلہٕ آسہِ، اسہِ چھُ پرٛژھُن یِمن علماء کرامن، اسہِ چھُ کٲنٛسہِ کُن رجوع کرُن، یُس اسہِ وتھ دی ہٲیِتھ، یُس اسہِ اصل وتھ ہایہِ، کُنہِ مقصدس واتہاو أسۍ۔ اللہ تعالیٰ چھُ فرماوان، جاءکم، تۄہہِ کُن آو۔ ییٚلہِ أسۍ پروردگار عالمینس دپو، بے نیاز خدایہِ، یِوان چھُ سُے یُس کُنہِ جایہِ آسہِ، دوٚپُن، ہتا گوٚوُے کیٛاہ، یہِ اوس دۄہے۔ اے اوسے دوس کتہِ؟ دوٚپُن، کھول قرآنِ پاک۔ ژٕ ہا چھُکھ ظٲہرن قرآن پران پران چھُکھ نہٕ معنی زانان کینٛہہ۔ یہِ سورہ مبارکہ چھُ پرٛٮ۪تھ کٲنٛسہِ یاد۔ قرآنِ پاک چھُ دپان، الم تر، میانہِ نبی اوسُکھ نا وٕچھان؟ الم تر، یاد چھُے نا؟ الم تر، ژےٚ تہِ چھُے نا یا رسول اللہ؟ یعنی پروردگار چھُ یاد پاوان رسول خدایس۔ کیف فعل ربک باصحاب الفیل۔ اے میانہِ نبی، اوسُکھ نا وٕچھان کیٛاہ گُزرو چٲنۍ خداین ۂسۍ والٮ۪ن۔ کٕمن؟ مگر ہے یِم کر سنا ٲسۍ، یے چھُس دپان اوسُکھ نا وٕچھان، میانہِ نبی یاد چھُے نا؟ بہٕ واتہٕ گرٕ، بہٕ کرٕ شہزاد صٲبس فون، حضرت مےٚ وَن، ژےٚ چھُیا یاد بہٕ کیٛاہ اوسُس ونان؟ یہِ کیٛاہ وَنہِ؟ یہِ کیٛاہ حض وَنہِ؟ یہِ کتٮ۪ن چھُ مےٚ؟ از پاوس بہٕ گرٕ بِہِتھ یاد۔ اے ارشاد صٲب، شہزاد صٲب، یاد چھُیا؟ یہِ دپہِ، اہن حض، مےٚ چھُ یاد۔ اگر بہٕ تٔمِس ونہٕ، یُس نہٕ ییٚتہِ آسہِ، بہٕ دپس، یاد چھُیا مےٚ کیٛاہ ووٚن، یہِ کیٛاہ وَنہِ؟ نہ حض، یہِ کیٛاہ وَنہِ؟ یہِ دَپہِ، مےٚ چھَنہٕ پَیی۔ یُس ییٚتٮ۪ن آسہِ، سُے دَپہِ، اہن حض، مےٚ چھُ۔ تیٚلہِ چھا نعوذ باللہ من ذالک پروردگارس پھیرٕ گوٚمُت وَننَس؟ دوٚپُن، میانہِ نبی چھُے نا یاد؟ ازے چھُس یاد پٮ۪وان، کیف فعل ربک بعاد۔ کیٛاہ کوٚر چٲنۍ خداین قومہِ؟ تۄہہِ آسیو بوٗزمُت تہِ، تُہۍ چھِو، بہٕ چھُس ییٚتہِ ایز خطیٖبٕے، تُہۍ چھِو بوزان وِزِ وِزِ۔ ہے، یہِ کر سنا اوس؟ بس أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ أتھۍ سۭتۍ دپان، زندہ قوم تھی جہاں میں یہی توحید کبھی، آج کیا ہے فقط ایک مسئلہ علم و کلام۔ ڈاکٹر اقبال قلندری علیہ رحمہ۔ یِم فرماوان، قوم کیا چیز ہے، قوموں کی امامت کیا ہے، اس کو کیا سمجھے یہ بیچارے دو رکعت کے امام۔ یہِ چھُ سمجھُن۔ چھُنا؟ یِتھ کٔنۍ قرآنِ پاکٕے چھُ اَسہِ فرمان، الرحمن فاسأل بہ خبیرا۔ اگر رحمان سٕنٛز زان تہِ آسہِ کرٕنۍ، تیٚلہِ تہِ چھُ کٲنٛسہِ باخبرس نِش۔ فاسألوا اہل الذکر ان کنتم لا تعلمون۔ اگر نہٕ کُنِچ علمیت آسہِ، تیٚلہِ گژھِ کٲنٛسہِ ذٲکرس نِش۔ یعنی اللہ تعالیٰ چھُ اَسہِ قرآن کہِ حوالہٕ دِوان، کٲنٛسہِ نِش رجوع کٔرِو، کٲنٛسہِ نِش گٔژھِو تُہۍ۔ یُس ونیو، رسول تاجدار سمو فرمو، اکھ جنگا لوگ، تاجدارن فرمو صحابہ کبارن، اے میانیو یارو، تُہۍ پٔکِو بُتھِ اکھ مٲدانا، تتھ مٲدانس منٛز کٔرۍزیو قرار، مےٚ پرٛٲرۍزیو۔ مےٚ پرٛٲرۍزیو۔ صحابہ کبار وٲتۍ مٲدانس منٛز۔ شاباش، کیٛاہ ٲسۍ؟ صحابہ کبار وٲتۍ، ییٚتٮ۪ن چھُ علماء کرام مٲدانس منٛز ییٚلہِ وٲتۍ، یِمو دوٚپ، اورٕ چھُ تشریف انن وول محمد رسول اللہ۔ أسۍ تھاوو ژوٚٹ کینٛہہ تیار کٔرِتھ۔ یِمو کھوٚر اَکہِ کیہرِ منٛز آب۔ شاباش، کیٛاہ کھوٚرُکھ؟ ییٚلہِ یِمو آب کھوٚر، یِمو لوگ ژوٚٹ تیار کرٕنۍ، یِمو لوگ رس قطرہ تیار کرُن۔ ییٚلہِ تشریف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو فرمو یِمن، اے میانیو یارو، مےٚ ؤنِو تُہۍ کیٛاہ کران ٹاٹھۍ نبی، أسۍ آ ژوٚٹ بناوان۔ أسۍ چھِ ژوٚٹ بناوان۔ دوٚپُس، یہِ آب کتہِ اوٚنوٕ؟ دوٚپُس، یا رسول اللہ صٲب، یہِ حض کھوٚر ییٚمہِ کیہرِ منٛز۔ اے میانیو یارو، یہ سالن ضائع کر دو، یہِ اوٹ ژھٕنِو ترٲیِتھ۔ سانہِ نبی کیٛازِ؟ دوٚپُن، یا چھُے تِمن بدبختن ہُنٛد کیُہُر، یِمو صالح پیغمبر سٕنٛز اوٗنٹنی شہادتس واتنٲو۔ بیدار چھُوا؟ یِمو تٔمۍ سٕنٛز اوٗنٹنی شہادتس، یہِ ترٛیش چھَنہٕ اَسہِ پٮ۪ٹھ حلال۔ بیدار چھُوا؟ یہِ چھَنہٕ، کھٲلِو ییٚمہِ کیہرِ منٛز، اَتہِ ٲسۍ زٕ کیہرِ۔ اے نبی، یہِ کیُہُر کیٛاہ؟ دوٚپُن، یَتھ منٛز ٲس صالح پیغمبر سٕنٛز اوٗنٹنی ترٛیش چٮ۪وان، تٔمۍ سُنٛد ژھوٚٹ آب گوٚو نبیَس کیُتھ جٲیِز، چانہِ خٲطرٕ گوٚو نہٕ مویے پاک کینٛہہ۔ بیدار چھُوا؟ کتھ آیا سمجھ؟ کھوڑُکھ امہِ کیرِ منٛز، ہتسا یہِ کر سنا اوس؟ از تہِ چھُ نشاندہی کران محمد رسول اللہ۔ یہِ کر اوس کیُہُر؟ اتھے چھِ ساسہٕ بوٚدُے ؤری فرق گژھان نبی سٕنٛدِس ولادتس تام۔ آز تہِ چھُ نبی نشاندہی کران، یعنی نبی اوس دۄہے، نبی اوس قد جاءکم، تۄہہِ کُن آو، یِوان چھُ سُے یُس کُنہِ جایہِ آسہِ۔ رسول تاجدار سٕنٛز مجلس میلادٕے چھِ، بہٕ پرٛارُس اَمی مونیو شہادت صٲبُن عٲدی، دوٚپُن اگر تٔمِس نہ بہٕ بیٚہمہٕ تانۍ تہٕ بہٕ چھُس یِمن وۄنۍ گُزٲرِش کران، کیٛازِ یِمو کوٚر، علماء کرام تہِ چھِ ییٚتٮ۪ن، اَسہِ چھُ شاید مُبارک ربانی صٲب تہِ پکان اورٕ، تہٕ یپٲرۍ چھِ 5:30 دِگر تھوٚمُت یِمو غٲلباً۔ تہٕ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ صحت و سلامت، تہٕ اَسہِ تہِ تھٲیِن صحت و سلامت۔ وآخر دعوانا أن الحمد لله رب العالمين، وما علينا إلا البلاغ۔ السلام عليكم ورحمة الله۔